علیکم ناظریٖن، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ تُہٕنٛز شِیر کرنہٕ سۭتۍ ہیٚکہِ وٕنکیٚس کٲنٛسہِ ہٕنٛز زندگی بٔچِتھ، واریاہن نفرن ہٕنٛز فیملی بٔچِتھ۔ دوستو، یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ یَتھ ویٖڈیوَس منٛز کرو أسۍ کَتھ J&K bank کٮ۪ن تِمن گارڈن مُتعلِق، یِم زَن وٕنکیٚس نوکری نِش چھِکھ ژھٕنمٕتۍ کٔڑِتھ۔ ریٖزن کیٛاہ چھُ دوستو؟ تَتہِ چھِکھ لٲگمٕتۍ وٕنکیٚس CCTV camera, تَوَے چھِکھ ژھٕنمٕتۍ یِم کٔڑِتھ۔ دوستو، یِمن چھِ گٔمٕتۍ اَڑٮ۪ن بِچارٮ۪ن 10 10 ؤری، اَڑٮ۪ن گٔمٕتۍ 5 5 ؤری نوکری کران۔ یِمن چھُ اوسمُت تنخواہ 8200۔ یِموٕے تنخواہ سۭتۍ یِم ٲسۍ 8200 یِمن تران رٮ۪تہٕ پتہٕ رٮ۪تہٕ، یِموٕے سۭتۍ چھِ ٲسمٕتۍ یِم پنٕنۍ ضروٗریات پوٗرٕ کران۔ تہٕ یِم چھِ وٕنکیٚس واریاہ زیادٕ پریشان، یِم چھِ وٕنکیٚس سرینگرٕ اندر تہِ۔ یتھ ویٖڈیو کلپ پٮ۪ٹھ نظر، تَمہِ پتہٕ کرو أسۍ برٛونٛہہ کُن۔ یور، تَمہِ پَتہٕ اوسُس بہٕ کیش وین سۭتۍ، تَتہِ تہِ درٛاوُس، تَمہِ پَتہٕ اوسُس برٛانچَس، تَتہِ تہِ درٛاوُس۔ وۄنۍ حظ تھٲیوس بہٕ ییٚتہِ یِمو، یہِ ہسا یہِ اِندرا نگرٕ، اَتہِ پٮ۪ٹھ کوٚرُکھ فون اوترٕ، دوٚپُکھ، ہے، ژٕ نہ سا یی نہٕ ڈیوٹی کِہیٖنۍ نہٕ۔ راتھ چھِ مےٚ مَدر وَنان، بہٕ چھَس بٮ۪مار، مےٚ چھُ دَوا اَنُن، بہٕ گوس وۄنۍ پریشان، بہٕ چھُس وَنان، بہٕ ژےٚ اوسُے مَدرِ خٲطرٕ دَوا اَنُن؟ مَدرِ خٲطرٕ دَوا۔ تنخواہ کوٗتاہ؟ تنخواہ کوٗتاہ؟ 8200 رۄپیہِ۔ 8200 رۄپیہِ۔ اگر موٚزوٗر چھُ صُبحَس نیران، سُہ چھُ شام تام اَنان رۄپیَس 700 یا 800 کمٲیِتھ۔ مگر یِمو کیٛاہ گۄناہ اوس کوٚرمُت؟ یِمو اگر J&K بینکَس منٛز 8 ؤری، 9 ؤری، 10 ؤری دِتۍ J&K بینکَس منٛز، یِم تہِ ناظریٖن وٕچھن وٲلۍ چھِنہ ویٖڈیو، یہِ چھُ سون یوٗتھ، یہِ چھُ سون فیوٗچر، یُس سڑکہِ پٮ۪ٹھ چھُ وٕنکیٚنَس باغَس منٛز چھِ بِہِتھ، تِم چھِ وَنان، أسۍ کیٛاہ گژھو گرٕ، کُس بوٗتھ ہٮ۪تھ گژھو؟ مگر یہ شرم کی بات ہے J&K bank کے لیے۔ یِم J&K بینکَس منٛز یوٗتھ 8000، محض 8800، 8000 کوٗتاہ اوس روزان؟ 8100 رۄپیہِ۔ وٕچھِو تُہۍ یہِ ویٖڈیو کلپ، اَتھ منٛز کیٛاہ چھِ یِم نفر وَنان۔ دوستو، یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ یہِ واتہِ ہے برونٛٹھ کُن، یِمن بِچارٮ۪ن مِلہِ ہے اِنصاف۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن، کومنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام دِیِو اِجازت، اللہ حافظ۔